Dear students, السلام علیکم۔ I am Iffat Sadiq, teacher, SSA Primary School, Dawood Colony. Today's our topic is food and fun. پیارے بچو، ہم نے اس کا پہلا پارٹ پڑھا کل، آج ہم اس کا دوسرا پارٹ پڑھ رہے ہیں۔ ہم نے کل پڑھا what is food, need of food. آج ہم ٹائپس آف فوڈ پڑھ رہے ہیں۔ Types of food. قٕسم کیٛاہ چھِ فُڈٕچ؟ فُڈٕچ کٔژ قٕسمہٕ چھِ؟ All food falls into three types. ترٛٮ۪ن ٹایپَن ہٕنٛدۍ فُڈ چھِ آسان۔ اَکھ گوٚو باڈی بِلڈِنٛگ فُڈ، بیٛاکھ گوٚو اٮ۪نَرجی گِوِنٛگ فُڈ، بیٛاکھ گوٚو protective foods. Body building foods. یِم پروٹیٖنٕز چھِ آسان، پروٹیٖنٕز گٔے باڈی بِلڈِنٛگ فُڈ۔ یِم فُڈ یِم آسان چھِ، یِم چھِ اَسہِ گرٛو کرنَس منٛز مدد کران۔ أسۍ چھِ اَمہِ سۭتۍ بٔڑۍ گژھان، أسۍ چھِ زیٖٹھۍ گژھان اَمہِ سۭتۍ، بیٚیہِ چھِ اَسہِ سٹرٛنٛگٕتھ مِلان، أسۍ چھِ سٹرانٛگ روزان، مضبوٗط روزان۔ یہِ چھِ زیادٕ یہِ باڈی بِلڈِنٛگ فُڈٕز بیبیٖزَن آسان ضروٗرت، زٮ۪وٕنٮ۪ن بَچَن، بیٚیہِ چھِ آسان یہِ لۄکٹٮ۪ن بَچَن ضروٗرت بَنِسبَتہِ ایڈَلٹ یعنی کہِ جوان بَچَن۔ تہٕ فار ایٚگزامپٕل، مِلک پرٛوڈَکٹٕس چھِ، یَتھ منٛز یِوان چھِ چیٖز، یعنی کہِ ژامَن، گی، گٮ۪و، بیٚیہِ بَٹَر، تھٔنۍ۔ یہِ چھِ واریاہ ضروٗرت یِمَن لۄکٹٮ۪ن بَچَن، تہٕ یہِ چھِ باڈی بِلڈِنٛگ فُڈ۔ تہٕ بیٚیہِ چھِ پَلسٕز، یعنی کہِ دال، پِیَر، ٹنٛگ، نَٹٕس، ڈوٗنۍ، سویابیٖن، یہِ تہِ چھِ دال، میٖٹ، ماز، ایٚگٕز، فِش وغیرہ وغیرہ۔ یِم سٲری چھِ یِمَن لۄکٹٮ۪ن بَچَن ضروٗرت آسان۔ اَمہِ سۭتۍ چھِ تِمَن ڈیٚولَپ گژھان باڈی۔ پَتہٕ چھِ دوٚیِم اٮ۪نَرجی گِوِنٛگ فُڈ، طاقت دِنہٕ وٲلۍ فُڈ۔ کاربوہایڈریٹٕس بیٚیہِ یِم فیٹٕس چھِ آسان، یِم چھِ دِوان اَسہِ طاقت۔ شوٗگر تہٕ سٹارٕچ، یِم چھِ آسان کَتھ منٛز؟ یِم چھِ آسان کاربوہایڈریٹَن منٛز۔ تہٕ یِم فُڈ چھِ اَسہِ دِوان سٹرٛنٛگٕتھ، یِمَن منٛز کاربوہایڈریٹٕس آسان، تِم چھِ اَسہِ دِوان طاقت، تِم چھِ اَسہِ اٮ۪نَرجی دِوان، تِم چھِ اَسہِ مضبوٗط بَناوان، طاقت دِوان۔ أسۍ چھِ ہٮ۪کان أتی کٲم کٔرِتھ، أسۍ چھِ ہٮ۪کان أسۍ دوٗرِتھ، رَن کٔرِتھ، أسۍ چھِ پٕلے، گِنٛدِتھ ہٮ۪کان، أسۍ چھِ پٔرِتھ لیکھِتھ ہٮ۪کان۔ ییٚلہِ أسۍ تِم چیٖز کھٮ۪مو، یِم ہسا اَسہِ طاقت دِن، یہِ چھِ آسان کاربوہایڈریٹَن منٛز، بیٚیہِ فیٹَن منٛز۔ فار ایٚگزامپٕل، رایِس چھُ، یہِ چھُ اَسہِ دِوان اٮ۪نَرجی۔ ویٖٹ، گُنٛدُم، پوٹیٹو، ٲلہٕ، رایِس یُس چھُ، اَتھ منٛز چھُ آسان سٹارٕچ رایِسَس منٛز۔ یہِ چھُ اَسہِ طاقت دِوان، یہِ چھُ اٮ۪نَرجی گِوِنٛگ فُڈ۔ پَتہٕ چھُ ترٛیٚیِم پرٛوٹیٚکٹِو فُڈٕز۔ یہِ کَتھ منٛز چھُ آسان؟ یِم چھِ آسان مِنرَلزَن تہٕ وایٹَمِنَن منٛز۔ اچھا، فُڈ یِم رِچ، فُڈ رِچ اِن مِنرَلٕز، یِم ہسا مِنرَلزَن منٛز یِم فُڈ سُہ یَتھ منٛز ہسا مِنرَلٕز چھِ آسان، بیٚیہِ وایٹَمِنٕز چھِ آسان، تِمَن چھِ وَنان پرٛوٹیٚکٹِو فُڈٕز۔ یِم فُڈ چھِ اَسہِ ہیٚلٕپ کران، سانہِ باڈی کران ہیٚلٕپ فایٹ کرنَس منٛز اَگینسٹ ڈِزیٖزَن، یعنی کہِ سِکنٮ۪س۔ ییٚلہِ أسۍ بیمار چھِ آسان، یِم فُڈ چھِ اَسہِ مدد کران بیمارِ سۭتۍ لڑنَس۔ These foods are good for the development of bones. بیٚیہِ یِم فوڈ یِم چھِ، یعنی کہِ پروٹیکٹِو فوڈٕز یِم چھِ، یِمَن منٛز مِنرَلٕز چھِ آسان، یِمَن منٛز وایٹَمِنٕز چھِ آسان، یِم چھِ گُڈ، اَصٕل۔ کَمہِ خٲطرٕ؟ سانہِ أڈجہِ بَناونہٕ خٲطرٕ، سانہِ أڈجہِ ڈٮ۪ولَپ کَرنہٕ خٲطرٕ، سٲنۍ ٹیٖتھ ڈٮ۪ولَپ کَرنہٕ خٲطرٕ، سون یُس مَس چھُ آسان سُہ ڈٮ۪ولَپ کَرنہٕ خٲطرٕ، سٲنۍ سِکِن ٹھیٖک تھاونہٕ خٲطرٕ۔ اچھا، یِم کَتھ منٛز چھِ آسان؟ یِم چھِ آسان مینگوزَن منٛز، یعنی کہِ اَمبَن منٛز۔ اَمبہٕ گژھن کھیٚنۍ، اورینج چھِ سنٛگتر، ایپل، اَمبٕرۍ، بنانا، کیلہٕ، ٹومیٹو، ٹماٹر، یِمَن سارنٕے منٛز، یِم چھِ پروٹیکٹِو فوڈٕز۔ ہاں، یِمَن منٛز چھِ آسان مِنرَلٕز بیٚیہِ وایٹَمِنٕز۔ بچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ فِکرِ توٚرمُت، تہٕ یہِ کٔرۍزیو یاد۔ خدا حافظ۔